اسہِ مےٚ پیٚیہِ اسلام خٲطرٕ محنت کرٕنۍ، کِنہٕ محنت پیٚیہِ کرٕنۍ؟ محنت پیٚیا کرٕنۍ؟ توے ژٔج عبدالغنی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، ہیوٚتکھ سرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ میون عیال چھا نماز پران یا نہ چھا پران، مےٚ چھُنہٕ پرواہ۔ میٲنۍ کوٗر چھا قرآن پران یا نہ پران، مےٚ چھُنہٕ پرواہ۔ میون نیٚچو چھا درسگاہ گژھان یا نہ چھا گژھان، مےٚ چھُنہٕ پرواہ۔ میٲنِس محلس منٛز چھا مسجد آباد یا نہ چھا، مےٚ چھُنہٕ پرواہ۔ مےٚ گژھِ دینار آسُن، درہم آسُن، دُنیا آسُن، باغ آسُن، مےٚ گژھِ سٹیٹس آسُن، مےٚ گژھِ دُنیٲوی جاہ و حشمت آسُن۔ دیٖنُک تہٕ ایٖمانُک چھُنہٕ اَسہِ زیادٕ غم۔ عبدالغنی صٲبن ییٚلہِ حالت وٕچھ تہٕ تٔمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، ہیوٚتکھ سرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وارینا۔ ییٚمِس یہِ دیٖنٕچ اللہ تعالیٰ ہن چھِ تڑپ آسان دِژمٕژ، یہِ ییٚلہِ پننِس أنٛدۍ پٔکِس کُن نظر تراوان، یہِ ییٚلہِ اکثرن وٕچھان دیٖنہٕ تہٕ اسلام نِش سٮ۪ٹھاہ بعیٖد تہٕ دوٗر، أمِس چھِ تڑپ گژھان۔ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ مشابت دِژٕس عبدالغنی صٲبن۔ دوٚپُن، یِتھ پٲٹھۍ بلبل چھُ اتھ باغس منٛز آسان سٮ۪ٹھاہ بول بوش کران، ییٚلہِ اتھ باغس چھِ سرسبز تہٕ شادٲبی آسان، یِتھے پٲٹھۍ ییٚلہِ اسلام کِس اتھ باغس چھُ وٕچھان کیٛاہ کمزور پننِس گامس منٛز، پننِس محلس منٛز، ییٚمِس یہِ اسلام تہٕ ایمان چھُ آسان، یہِ چھُ سٮ۪ٹھاہ پریشان گژھان۔ یہِ چھُ ہُمِس تہِ کران آلو، ییٚمِس تہِ کران آلو، یہِ چھُ ہُمِس تہِ تھپھ دِوان، ییٚمِس تہِ تھپھ دِوان۔ ہیو گوٚبرا، ہیو درسگاہا غٲر آباد، ہیو گوٚبرا، ہیو مسجدہا غٲر آباد، ہیو گوٚبرا۔ سٲنِس گامس منٛز نا کورٮ۪ن دیٖنُک لحاظ، لڑکن دیٖنُک لحاظ، ولہٕ یِکوَٹہٕ چلاوو یہِ دیٖنی پروگرام۔ یہِ چھُ بلبل کوٚرمُت بیان مولانا عبدالغنی شوپیانی رحمت اللہ۔ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ وۄنۍ یُس یہِ اتھ دیٖنس بنہِ ہیلپ کرن وول، سادن وول، مدد کرن وول، تہٕ أمِس چھُ وعدٕ کوٚرمُت ربن۔ از چھِ امچی اکھ کڑی اکھ۔ ہے، نمٲزۍ ہسا چھِ انتہٲئی زیادٕ پریشان گژھان۔ جامع اہل حدیث شمہٲلِس اندر واریاہ نیران واپس۔ ہے، ییٚتہِ نسا چھُ مستوراتن ہٕنٛدِ خٲطرٕ انتظام۔ أسۍ چھِ توتہِ ہفتہٕ پتہٕ بوزان، مگر یِمن مستوراتن تھوو اَسہِ صرف بتہٕ رنُن، چاے، سیُن، وٲر، جنگل گژھُن، باقٕے یِہنٛدِ دیٖنی تربیتُک تہٕ تعلیٖمُک چھُنہٕ انتظام۔ وۄنۍ کرہو دوٚیِم پور، یِمن تہِ تھاوہو نصف مسجد، یِمن تہِ آسہو ہفتہٕ وار دِوان درسِ قرآن تہٕ درسِ حدیث۔ وۄنۍ چھُوا کانٛہہ یُس مےٚ اتھ مِشنس سادِ؟ تَلہٕ سا، کُس کُس سادِ؟ بہٕ تہِ تُلہٕ اتھ تھوٚد۔ کُس کُس سادِ؟ نہ حظ، اتھ تُلِو تھوٚد، اتھ تہِ اجر رۄبس نِش۔ سٲلِم سادِ نا؟ نہ حظ مولوی صٲب، امہِ سۭتۍ ما گژھِ مےٚ، یۄس ہن مےٚ کمٲمٕژ، تتھ ما گژھِ کمی؟ سُہ ما گژھِ کم؟ پست یقین گژھِ آسُن۔ پست یقین گژھِ آسُن رب سٕنٛدِس کلامس پٮ۪ٹھ۔ پست یقین گژھِ آسُن فرمان محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ سورہ محمد چھُ کھولُن، رب چھُ دپان، یُس میٲنِس دیٖنس سادِ۔ ممکن چھُ 100 منٛز ییٚلہِ 10 وۄتھن، اتہِ روزن کٔژ؟ کٔژ روزن؟ 90۔ 100 ییٚلہِ 10 وۄتھن، اتہِ کٔژ روزن؟ مگر رب فرماوان، أمِس ون، یُس یہِ میانہِ وتہِ منٛز بنہِ خرچاوُن۔ مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة۔ فرماوُس، یُس یہِ میانہِ وتہِ منٛز چھُ خرچاون وول، أمۍ سٕنٛز مثال چھے تٔمِس زمیٖندار سٕنٛز مثال، یُس زمیٖنس منٛز چھُ بیلۍ پھوٚل ووان۔ کیٛاہ چھُ ووان؟ اتھ أکِس بیلۍ پھٔلِس چھُ پروردگار سوزان ستھ ہیٚلۍ۔ کٔژ ہیٚلۍ؟ ستھ۔ فی کل سنبلۃ 100 حبۃ۔ أکِس أکِس ہیٚلِس چھُ سوزان کم از کم پروردگار 100 پھٔلۍ۔ کٔژ پھٔلۍ؟ واللہ یضاعف لمن یشاء۔ یہِ چھُنہٕ فاینل، یہِ چھُنہٕ الٹیمیٹ، یہِ چھُنہٕ رب العالمینن تھوٚومُت سرحد۔ رب فرماوان، ییٚمہِ نیت میون بندٕ تہٕ بندی خرچایہِ، کم از کم دِمس أکِس رۄپیہِ 700 رۄپیہِ واپس۔ أکِس رۄپیہِ کۭژاہ دِمس؟ یہِ چھُ کم از کم وعدٕ۔ واللہ یضاعف لمن یشاء۔ امہِ علاوٕ کوٗتاہ دِمس تہِ کوٚرُم نہٕ بیان، تہِ چھُ أمۍ سٕنٛدِس اخلاصس پٮ۪ٹھ۔ اگر أمۍ 1 رۄپے دِژ اخلاص سان، 7000 تہِ ہٮ۪کس دِتھ، 7 کرور تہِ دِمس، 7 ارب تہِ دِمس، 7 پدم تہِ دِمس، 7 کھرب تہِ دِمس۔ أکِس رۄپیہِ کرٮ۪س تیٖژاہ برکت، ممکن چھُ أمِس سوزِ 700 فیکٹری پروردگار، 700 خزانہٕ پروردگار۔ مگر پست یقین گژھِ آسُن۔ یہِ پست یقین ٲس سانٮ۪ن اسلافن، یہِ پست یقین ٲس سانٮ۪ن بزرگانِ دینن، اولیاء کرامن۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم احفظنا يا فياض من جميع البلاء والأمراض. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عفو کر تم گناہگارس، گژھِ کیٛاہ کم خداوندا۔ عفو کر تم گناہگارس، گژھِ کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھِ کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھِ کیٛاہ کم خداوندا۔ غمن منٛز گیٖر گوٚمُت چھُس، سکوٗنِ دل تہِ روومُت چھُم۔ غمن منٛز گیٖر گوٚمُت چھُس، سکوٗنِ دل تہِ روومُت چھُم۔ چارٕ کرتم مےٚ لاچارس، گژھِ کیٛاہ کم خداوندا۔ رۄبا چارٕ کرتم مےٚ لاچارس، گژھِ کیٛاہ کم خداوندا۔ مےٚ قرضن چھُم وولمُت نال، ژےٚ چھُے معلوٗم میونُے حال۔ مےٚ قرضن چھُم وولمُت نال، ژےٚ چھُے معلوم میونُے حال۔ ہلم برتم قرض دارس، گژھی کیٛاہ کم خداوندا۔ ہلم برتم قرض دارس، گژھی کیٛاہ کم خداوندا۔ کُڑِر دادیو بہٕ ژوٚٹمُت چھُس، جگر زخمی مےٚ کوٚرمُت چھُکھ۔ رۄبا کُڑِر دادیو بہٕ ژوٚٹمُت چھُس، جگر زخمی مےٚ کوٚرمُت چھُکھ۔ شفا سوزُم مےٚ بیمارس، گژھی کیٛاہ کم خداوندا۔ رۄبا شفا سوزُم مےٚ بیمارس، گژھی کیٛاہ کم خداوندا۔ مےٚ سوزُم زر تہٕ بہٕ تہِ گژھٕ ہا، طوافِ بیت اللہ کرٕ ہا۔ رۄبا مےٚ سوزُم زر تہٕ بہٕ تہِ گژھٕ ہا، طوافِ بیت اللہ کرٕ ہا۔ پان وندٕ ہا بہٕ تتھ شہرس، گژھی کیٛاہ کم خداوندا۔ پان وندٕ ہا بہٕ تتھ شہرس، گژھی کیٛاہ کم خداوندا۔ عفو کرتم گناہ گارس، گژھی کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھی کیٛاہ کم خداوندا۔ واجب الاحترام ناظم تبلیغ جمعیت ضلع اسلام آباد، صدر تحصیل و دیگر نظمائے تحصیل جمعیہ پہلگام، خطبائے کرام، علمائے عظام، سامعین و سامعات، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری، درود و سلام، درود و رحمت، درود و عظمت بر ذاتِ مقدس مطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ أسۍ چھِ ییٚتہِ اطراف و اکنافو پٮ۪ٹھ مسلمان تشریف فرما رۄب سٕنٛدِس گرس منٛز۔ گۄڈٕ کرو دعا، اللہ تعالیٰ کٔرِن سون سمُن پننہِ دربارٕ قبوٗل۔ یِم أسۍ ہم ہٮ۪تھ، غم ہٮ۪تھ، پریشٲنی ہٮ۪تھ، قرض دٲری ہٮ۪تھ، بٮ۪مار دٲری ہٮ۪تھ آمٕتۍ، ییٚتہِ نیرنہٕ برونٛٹھٕے کٔرِن سانٮ۪ن بیمارن شفا۔ سٲنِس قرضس کٔرِن نکھوت پروردگار، سانٮ۪ن ہمن تہٕ غمن کٔرِن رسیٖد پروردگار، اسہِ کٔرِن خۄشحال، امن و سکوٗن زندگی عطا۔ آمین۔ أسۍ چھِ دُنیاہس اندر اللہ تعالیٰ ہن ژٲرمٕتۍ۔ أسۍ چھِ خۄش بخت، خۄش قسمت۔ کیازِ رب العالمینن چھُ اسہِ سُہ سرمایہِ کوٚرمُت عطا، یتھ مقابل دُنیا وما فیہا چھُ حقیٖر تہٕ کمزور۔ رب العالمینن چھِ أسۍ ایمان کہِ عظیٖم نعمتہٕ سۭتۍ سرفراز کٔرمٕتۍ، بہرہ مند کٔرمٕتۍ۔ رب العالمینن چھُ اسہِ اسلامُک نوٗر کوٚرمُت عطا۔ بلال رضی اللہ تعالیٰ عنہس کوٚر حکم نبی اکرم صلی اللہ علیہ وسلم ہن، متفق علیہ حدیث مبارک۔ فرموس، یا بلال، قم فأذن فی الناس۔ بلال، ژٕ گژھ کھڑا، ژٕ کر لُکن منٛز اعلان۔ اکھ گوٚو بلال اوس گژھان دۄہس راتس منٛز شیٚیہِ لٹہِ اعلان کران۔ سُہ چھو تۄہہِ معلوم سارنٕے، سۄ گٔے بانگ۔ کیٛاہ ٲسِس فرماوان؟ قم یا بلال اقم الصلاة ارحنا بها۔ اے بلال رضی اللہ تعالیٰ عنہ، تُہۍ گٔژھِو کھڑا، تُہۍ کٔرِو نمازِ ہُنٛد اہتمام۔ نمازِ ہٕنٛدِس اہتمامس منٛز چھِ یِوان بانگ تہِ۔ اتھس چھُ مراد، تُہۍ کٔرِو بانگ پرنُک کردار پیش۔ ارحنا بها، امہِ چانہِ بانگہِ سۭتۍ چھِ راحت، سکوٗن، امن، چین میلان جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ توے فرمووُکھ، قیامس دۄہ آسہِ ساروی کھۄتہٕ زیٖٹھ گردن یِم اللہ تعالیٰ سٕنٛدٮ۪ن گرن منٛز آسن، اللہ تعالیٰ سُنٛد یہِ ناد بلند کران۔ ساروی کھۄتہٕ تھٔز گردن، ساروی کھۄتہٕ زیٖٹھ گردن آسہِ قیامس دۄہ بٲنگِس۔ تۄہہِ چھا امیُک شرح پننیو گوٚبرو عزیزو علماہو ووٚنمُت؟ تۄہہِ آسہِ یاد، بہٕ پاو بیٚیہِ یاد۔ زیٖٹھ گردن نِش چھُ مراد تھوٚد مقام آسہِ کمن؟ یِم مسجدن منٛز آسن کیٛاہ پران؟ بانگ۔ اوے چھُ قرآن ونان سورہ حجس منٛز، ومن يعظم شعائر الله فإنها من تقوى القلوب۔ یِم لوٗکھ رب العالمین سٕنٛدٮ۪ن یِمن شعائرن آسن تعظیم کران، یِم نشٲنی چھِ رب سٕنٛز، تِمن منٛز چھُ صفا مروہ، تِمن منٛز چھِ حرمین، تِمن منٛز چھِ مساجد، تِمن اندر چھِ اسلٲمی قلعہ، درسگاہ، یِم سٲری چھِ یِوان شعائر اللہس منٛز۔ یِم یِمن جاین آسن تعظیم کران، اور تِمن منٛز چھِ یِوان بانگ تہِ۔ کیٛاہ چھِ یِوان؟ یِم بانگہِ آسن کران تعظیم۔ سُہ کیٛاہ گوٚو تعظیم؟ بانگ بوٗزِتھ آسن خاموش روزن، پتہٕ آسن بانگہِ ہٕنٛدٮ۪ن الفاظن دِوان جواب۔ تِم آسن نہٕ بانگہِ وِزِ چیٹنگ کران کینٛہہ، تِم آسن نہٕ بانگہِ وِزِ فیس بُک چلاوان کینٛہہ، واٹس ایپ چلاوان کینٛہہ، تِم آسن نہٕ آپسی گفتگو کران کینٛہہ۔ کیازِ؟ تعلیٖم چھِ اذا، ییٚلہِ تُہۍ، یِم أسۍ چھِ، اسہِ ووٚنُکھ، اذا سمعتم المؤذن، ییٚلہِ تُہۍ بوزان ٲسِو آذان، أمِس مؤذن سُنٛد ناد، تُہۍ کیٛاہ ٲسِو کران؟ فقولوا مثل ما يقول، تُہۍ تہِ ٲسۍزیو تِمے الفاظ دۄہراوان۔ یِم الفاظ کُس آسہِ پران؟ بٲنگۍ۔ بٲنگۍ پرِ کنن منٛز اتھٕ تراونہٕ پتہٕ، اللہ اکبر، اللہ اکبر۔ اسہِ تہِ چھُ پرُن اللہ اکبر، اللہ اکبر۔ صرف چھُ پرُن اسہِ دۄن کلماتن، تِم چھِ ژورِ لٹہِ یِوان پرنہٕ۔ اکھ گوٚو حی علی الصلاۃ، بیٚیہِ گوٚو حی علی الفلاح۔ یِم ژور کلمات بوزنہٕ وِزِ چھِ اسہِ پرُن لا حول ولا قوة الا باللہ۔ اتھ تہِ چھُ تھوڑا سنُن۔ یہِ کیازِ ہیٚچھنٲیِکھ؟ یِتھ پٲٹھۍ وُنۍ اوس میون ناظمِ تبلیغ صٲب تۄہہِ اشارٕ کران، یِہوٚے بانگ چھِ ماہِ رمضانس منٛز۔ اکثر نمٲزۍ چھِ آسان بانگ بوزنَے نمازِ ہٕنٛدِس اہتمامس منٛز، یعنی گۄڈَے وضو، مسجد منٛز یِوان، وُنہِ چھِ آسان بٲنگِس بانگ پرنَے، ماہِ رمضانس منٛز چھِ آسان برونٛٹھٕے نمٲزۍ مسجد منٛز گٔمٕتۍ جمع۔ مگر ییٚلہِ أسۍ بانگ چھِ بوزان، حی علی الصلاۃ، حی علی الفلاح، اتھ ہیٚچھنٲیِکھ، اتھ پٔرۍزیو یِم کلمات، لا حول ولا قوة الا۔ معنی گوٚو، میانیو کنو بوٗز، مگر نہ ہیٚکہِ کانٛہہ یِمن الفاظن احاطہٕ کٔرِتھ، نہ ہیٚکہِ یِمن الفاظن توٚتام عملی جامہٕ پہنٲیِتھ، یوٚتام نہٕ میون دل تہٕ میون وجود یِمن الفاظن عملی طور جواب دِنہٕ خٲطرٕ مٲیِل تہٕ قٲیِل کرِ۔ کُس؟ ذاتِ پاکہِ حضرت اللہ۔ تیٚلے ہٮ۪کہٕ بہٕ بانگ بوٗزِتھ وضو کٔرِتھ، تیٚلے ہٮ۪کہٕ بہٕ بانگ بوٗزِتھ پنُن کارٕبار مؤخر کٔرِتھ، بہٕ گژھٕ حٲضِر کتھ منٛز؟ مسجد شریفس منٛز۔ تیٚلے کرٕ بہٕ تکبیرِ تحریمہ حٲصِل، تیٚلے پرٕ بہٕ باجماعت نماز، ییٚلہِ میون دل مٕژرایہِ۔ کُس؟ ذاتِ پاکہِ۔ نہ زورٕ پہم دِیِو تُہۍ جواب، امہِ سۭتۍ چھُ باسان قوم چھُ زِندٕ۔ تُہۍ ما تھٔکمٕتۍ رمضان سۭتۍ؟ تھٔکمٕتۍ چھِو حظ؟ رمضان تھوو تۄہہِ تہِ روزدر، اسہِ تہِ تھوو روزدر۔ تۄہہِ آسہِ الحمدللہ کمٕے کٲم پیٚمٕژ، اسہِ پیٚیہِ تُہنٛدِ کھۄتہٕ زیادٕ کٲم، مگر تُہۍ تہِ روٗزِو بیدار، أسۍ تہِ روزو بیدار۔ ییٚلہِ دۄشوے روزن بیدار، تیٚلہِ واتو أسۍ منزلس۔ اگر شۄنٛگۍ، شۄنٛگنہٕ سۭتۍ چھُ بنان انسان رفع القلم، یعنی أمِس چھُنہٕ لیکھنہٕ یِوان۔ یِم چھِ کینٛہہ موقعہٕ ییٚمہِ ساتہٕ نہٕ لیکھنہٕ چھُ یِوان، مگر أسۍ گژھو آسٕنۍ تِمن منٛز یِہِنٛدۍ یِم الفاظ یِن لیکھنہٕ سٲنِس نامۂ اعمالس حسناتن منٛز، نیکین منٛز انشاءاللہ۔ کیٛاہ یِن لیکھنہٕ؟ نیکین اندر۔ فرمووُکھ، توٚتام ہیٚکِو نہٕ نیکی کٔرِتھ، نماز پٔرِتھ، یوٚتام نہٕ کُس کرِ تۄہہِ تہٕ مےٚ اتھ کُن مٲیِل؟ ذاتِ پاکہِ حضرت اللہ۔ توے ہیٚچھنٲے دعا محمد رسول اللہ صلی اللہ علیہ وسلم، ان قلوب بنی آدم کلہا، میانیو امتیو، تُہۍ شُمالٕکۍ مُسلمان چھِوا، تُہۍ عیشمُقامٕکۍ چھِوا، تُہۍ پہلگامٕکۍ چھِوا، گامن ہٕنٛدۍ چھِوا، قصبن ہٕنٛدۍ چھِوا؟ ان قلوب بنی آدم کلہا بین اصبعین من اصابع الرحمن کقلب واحد یصرفہ حیث یشاء۔ تمام اولادِ آدمن ہُنٛد دل چھُ رب العالمین سٕنٛدٮ۪ن دۄن انگُشتانِ مبارکن اندر اکہِ دِلٕکۍ پٲٹھۍ۔ یِمن دِلن یِتھ پٲٹھۍ یژھن تِتھ پٲٹھۍ پھِرن پروردگار۔ کالہٕ آسن نمازِ گُزار، صُبحن آسن بے نماز۔ کالہٕ آسن مسجد منٛز، صُبحن آسن، اللہ بچٲیِن، شراب وانس اندر۔ کالہٕ آسن مسجد اندر، صُبحن آسن زار وانس اندر۔ کالہٕ آسن ریش تھٲیِتھ، صُبحن دِوان پنُن ریش انتہٲئی زیادٕ کمزوری منٛز پیش کٔرِتھ۔ کالہٕ آسن دیندٲری ہُنٛد لباس لٲگِتھ، صُبحن آسن ہالی وُڈُک سٹائل تہٕ بالی وُڈُک سٹائل پیش کرن وول۔ یِمن دِلن چھُ پھِران یِتھ پٲٹھۍ یژھان چھُ تہٕ تِتھ پٲٹھۍ۔ پتہٕ اوس کران دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ دعا گژھو أسۍ بار بار کرٕنۍ۔ اللہم مصرف القلوب صرف قلبی علی طاعتک۔ اے دل پھرن والہِ سانہِ معبودِ برحق، اے دلن الٹ پلٹ کرن والہِ سانہِ معبودِ برحق، اے دلن ادل بدل کرن والہِ سانہِ معبودِ برحق۔ دعا چھُے منگان پننِس دِلِ مبارکس متعلق محمد رسول اللہ صلی اللہ علیہ وسلم۔ صرف قلبی علی طاعتک، سون دِلِ مبارک پھِرزن ہمیشہ پننہِ طاعت و فرما بردٲری کُن۔ میون دِلِ مبارک تھٲوزن ہمیشہ فرما بردار۔ رۄبا کر یہِ دعا ییٚمہِ جمٲژ ہٕنٛدِ حقہٕ قبوٗل، سانہِ عیال کہِ حقہٕ قبوٗل، ونن وٲلۍ سٕنٛدِ حقہٕ قبوٗل، بوزن وٲلۍ سٕنٛدِ حقہٕ قبوٗل۔ آمین یا رب العالمین۔ بلال رضی اللہ تعالیٰ عنہ اوس دۄہس راتس منٛز شیٚیہِ لٹہِ دِوان ناد، اللہ اکبر، اللہ اکبر۔ مگر اکہِ دۄہ ووٚنہس مجلس اندر، از چھے نہٕ ژےٚ بانگ پرٕنۍ، قم یا بلال فأذن فی الناس۔ از گژھ ژٕ صحابن ہٕنٛزِ مجلس اندر کھڑا، از چھُے ژےٚ بدل واز پرُن، از چھے ژےٚ بدل بانگ پرٕنۍ، از چھے ژےٚ بدل صدا بلند کرٕنۍ، از چھے ژےٚ بدل آواز بلند کرٕنۍ۔ یِمن سارنٕے منٛز کر اعلان، لا يدخل الجنة إلا مؤمن۔ کوئی جنت میں نہیں جائے گا، کوئی جنت حاصل نہیں کر پائے گا، کوئی جنت میں اپنا مقام نہیں حاصل کرے گا۔ کسی کو تب تک جنت نہیں ملے گا جب تک اس کو ایمان نہ حاصل ہو۔ یوٚتام نہٕ تٔمِس ایمان دی پروردگار، ایمان بغٲر چھُنہٕ جنت دِنہٕ وول پروردگار۔ وۄنۍ کۭتیاہ خۄش قسمت چھِ أسۍ، اَسہِ چھُ رۄبن کوٚرمُت ایمان عطا، چھُنہٕ نا کوٚرمُت؟ ایمان چھُ نا؟ ہاں، ایمان چھُ بڑان تہِ، ایمان چھُ کم تہِ گژھان۔ ماہِ رمضان چی ہِش حالت چھنہٕ ؤریس روزان۔ پتہٕ چھُ گژھان اتھ اندر تھوڑا کمزوری تہِ، مگر ییٚلہِ یِژھ مجلس چھِ یِوان آرگنائز کرنہٕ، یِمو مجلسو سۭتۍ چھُ گژھان تجدیدِ ایمان۔ کیٛاہ چھُ گژھان؟ تجدیدِ ایمان۔ کیٛازِ؟ بنیٲدی طور چھُ انسانی فطرت، اتھ اندر چھِ ہیرٕ پھیرٕ گژھان۔ کیٛاہ چھُ گژھان؟ ہیرٕ پھیرٕ۔ اتھ چھِ وننٕے اوے الفؤاد۔ قلب تہِ چھِ عربی پٲٹھۍ ونان تٔتھۍ تانس، یُس تان ہمیشہِ روزان أکسٕے حالتس منٛز۔ قلب چھِ ونان تتھ تانس، جسمہٕ کِس تتھ اعضاہس، ییٚمِچ حالت چھِ گژھان تبدیل۔ کیٛاہ چھِ گژھان؟ تبدیل۔ اوے فرمو پیغمبر کریم صلی اللہ علیہ وسلم، تُہۍ ٲسۍزیو بار بار أتھۍ تانس سنان۔ کتھ تانس؟ یُس تبدیل چھُ گژھان، یتھ ہیرٕ پھیرٕ چھُ گژھان۔ تُہۍ ٲسۍزیو أتھۍ سنان۔ کیٛازِ ٲسِو سنان؟ ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب۔ خبردار، تُہنٛدِس جسمس اندر چھُ اکھ ماز ٹُکرا اکھ، اگر سُہ روٗد صحیح، سورُے جسم چھُ صحیح۔ اگر تتھ آو بگاڑ، سٲرسٕے وجوٗدس چھُ بگاڑ۔ ألا وهي القلب، سُہ ماز ٹُکرٕ چھُ دِل۔ سُہ کیٛاہ چھُ؟ اتھ دِلس پٮ۪ٹھ گژھِ محنت کرٕنۍ۔ إن الله لا ينظر إلى صوركم ولا أموالكم۔ رب چھُنہٕ وٕچھان أمِس چھا کوٹ، أمِس چھا صدر، أمِس چھا پھٮ۪رن، یہِ چھا کرٛہُن، یہِ چھا وۄزُل، یہِ چھا سفید، یہِ چھا 6 فُٹ، یہِ چھا 5 فُٹ، یہِ چھا یاوٕ، خوٗبصوٗرت حظ، یاوٕ چھِنہ کٲشِر پٲٹھۍ وَنان، یہِ چھا یاوٕ، یہِ چھا کمزور شکلہِ کِنۍ۔ نہ چھُ وٕچھان رب أمِس کوٗتاہ چھِ بینک بیلنس، أمِس کوٗتاہ چھِ فاینانس، أمِس کۭژاہ چھِ سورس آف انکم، ولكن ينظر إلى قلوبكم۔ سُہ کتھ کُن چھُ وٕچھان؟ اصلی چھُ دارمدار کتھ پٮ۪ٹھ؟ دِلس پٮ۪ٹھ۔ دِل کمہِ سۭتۍ چھُ روزان ڈنجہِ؟ مےٚ کُن تھٲیزیو خیال۔ اگر بۄچھِ لٔج، یکدم گٔے جاوید صٲبُن چیوٚو چاے کپا، بتہٕ میوٚنٛڈا کھیوٚو، بۄچھِ ژٔج۔ مگر دِلس تہِ چھِ بۄچھِ لگان۔ دِلس کیٛاہ چھِ لگان؟ امہِ دِلٕچ بۄچھِ ژٔلراونہٕ خٲطرٕ چھُ ربن آسمان پٮ۪ٹھٕے سوٗزمُت غذا۔ سُہ غذا گژھِ بار بار کھیوٚن، تتھ غذاہس گژھِ بار بار لارُن یورے۔ سُہ غذا گژھِ نہٕ کُنہِ ساتہٕ مِس کرُن۔ توے فرمو نبی اکرم صلی اللہ علیہ وسلم، اذا مررتم بریاض الجنة فارتعوا۔ ییٚلہِ تُہۍ جنتہٕ کیو ڈوٗرٮ۪و مٔنٛزۍ ٲسِو پکان، مےٚ کُن تھاین جوان خیال، ییٚلہِ جنتہٕ کیو باغیچہو منٛز ٲسِو تُہۍ پکان، تتہِ ٲسۍزیو خوٗب شکم سیری حٲصِل کران، تِمن باغیچہن منٛز ٲسۍزیو خوٗب کھٮ۪وان تہٕ چٮ۪وان۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، وما ریاض الجنة، یِم جنتٕکۍ ڈوٗرۍ کم گٔے؟ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ، تِم ٲسۍ ونان، اگر کٲنٛسہِ شوق گژھِ دُنیاہس منٛزٕے کینٛہہ وقت جنتس منٛز گُزارُن، دُنیاہس منٛز چھا جنت؟ مےٚ کُن تھٲیِو گوٚبرۍ میٲنۍ، یِم یِن تِم بیٚہن۔ یپٲرۍ چھِ کھوورِ طرفہٕ جاے، یپٲرۍ یِیِو تُہۍ۔ فرمووُکھ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ، ییٚمِس شوق بہٕ بیٚہمہٕ ہا دُنیاہَس منٛزٕے کینٛژس وقتس، زن تہِ کتھ منٛز؟ جنتس منٛز۔ چھا یہِ ممکن؟ ما لا عین رأت ولا أذن سمعت ولا خطر على قلب بشر، فاقرؤوا إن شئتم۔ یہِ فرماوان محمد رسول اللہ۔ جنت چھُ سُہ، یِمو أچھو چھُنہٕ سُہ ہیوٚکمُت وٕچھِتھ، نہ چھُ کنو ہیوٚکمُت تتھ متعلق مکمل بوٗزِتھ، نہ چھِ دِلس منٛز کمپلیٖٹ تمِچ امیجنیشن، نہ ہیٚکہِ مکمل تمِچ تصویٖر کتھ منٛز ٲسِتھ۔ یہِ چھُ اکھ بدل اکھ نعمت ربن تھٲومٕژ تیار کمن ہٕنٛدِ خٲطرٕ؟ پننٮ۪ن صالح تہٕ پرہیزگار بندن ہٕنٛدِ خٲطرٕ۔ وۄنۍ اگر تۄہہِ امیُک چھُ آیت پرٕنۍ، تیٚلہِ چھِ پرٕنۍ سورہ سجدٕچ آیت۔ فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون۔ أفمن كان مؤمنا كمن كان فاسقا لا يستوون۔ أما الذين آمنوا وعملوا الصالحات فلهم جنات المأوى نزلا بما كانوا يعملون۔ امہِ خٲطرٕ چھُ سورہ سجدہ پرُن۔ سُہ چھُ آسان پرُن اسہِ جمعہ دۄہ صُبحن فجر نمازِ ہٕنٛز گۄڈٕنِچ رکٲژ منٛز۔ کٔمِس کٔمِس چھُ سورہ سجدہ یاد؟ الحمدللہ۔ سٲری کرو، کروا؟ زٕ سوٗرٕ ونہٕ بہٕ از، یاد کٔرِو۔ وٕچھو پہلگام تحصیلٕکۍ کۭتیاہ چھِ وفادار۔ زٕ سوٗرٕ۔ اکھ چھُ پرُن پرٛٮ۪تھ دۄہ شامس، سُہ گوٚو سورہ ملک۔ سُہ چھُ 30 آیاتن پٮ۪ٹھ، سُہ تہِ کرو یاد، کروا؟ یُس یُس دپہِ بہٕ کرٕ یاد، بہٕ تہِ تُلہٕ اتھٕ تھوٚد، تُہۍ تہِ تُلِو۔ یُس دپان بہٕ کرٕ یاد۔ بیٚیہِ کرو انشاءاللہ سورہ سجدہ تہِ یاد۔ کیٛاہ کرو؟ سورہ سجدہ تہِ یاد۔ یہِ چھُ آسان امام صٲبس پرُن پرٛٮ۪تھ دۄہ، ییٚلہِ جمعہ دۄہ سُہ فجر پرنایہِ۔ بابا صٲب آو اورٕ، تِم انن برٛونٛہہ کُن تشریف۔ فرماوان، یہِ چھُ آسان جمعہ دۄہ پرُن گۄڈٕنِچ رکٲژ منٛز کٔمِس؟ امام صٲبس۔ کٔمِس حض؟ امام صٲبس۔ گوٚبرۍ میٲنۍ تھاوان یاد، فرماوان رب، فلا تعلم نفس ما أخفي لهم من قرة أعين۔ کٕہٕنۍ نفس چھُنہٕ زانان رب العالمینن کیٛاہ چھُ تٔمۍ سٕنٛدٮ۪ن چشمن ہٕنٛدِ ٹھنڈک خٲطرٕ تھوٚومُت تیار۔ سُہ گوٚو جنت۔ سُہ کیٛاہ گوٚو؟ مگر شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ، تِم چھِ ونان اگر امہِ باوجود چھُ یژھان کانٛہہ کینٛہہ وقت گُزارُن زن تہِ جنتس منٛز، زن تہِ جنتس منٛز۔ کتھ منٛز؟ تٔمِس پزِ تیٚلہِ سُہ وقت کڑُن پننہِ زندگی منٛز، تٔمِس پزِ بِہُن منٛزٕ منٛزٕ، زن تہِ چھُ کتھ منٛز بِہِتھ؟ پزِ تٔمِس علماہن ہٕنٛزِ مجلس منٛز بِہُن۔ کتھ منٛز؟ ییٚتہِ درس آسہِ چلان، درسِ قرآن، درسِ حدیث۔ بقول شیخ الاسلام علامہ ابن تیمیہ، أسۍ کتہِ چھِ وٕنکیٚس؟ زن تہِ پٔرِو الحمدللہ۔ کتھ منٛز چھِ زن؟ تٔمِس دوٚپُکھ دلیل، فرمووُکھ دلیل چھُ سنن ترمذیُک حدیث، حضرت انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ اذا مررتم بریاض الجنہ، یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تۄہہِ منٛز آسہِ کانٛہہ جنتہٕ کیو ڈوٗرٮ۪و مٔنٛزۍ پکان، جنتہٕ کیو باغیچو مٔنٛزۍ پکان، تتہِ گژھِ خوب کھیوٚن تہٕ قالوا یا رسول اللہ صلی اللہ علیہ وسلم وما ریاض الجنہ، یِم جنتٕکۍ ڈوٗرۍ کم گٔے؟ قال حلق الذکر، یِم گٔے یِمے مجلس، یِم مجلس تُہۍ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم ہٕے چھُ زٔمیٖنس پٮ۪ٹھ لبان۔ یِم مجلس چھنہٕ عام مجلس کینٛہہ، یِم گٔے جنتٕکۍ باغ۔ یِم کیٛاہ گٔے؟ جنتٕکۍ باغ۔ ییٚتہِ لگہِ تٔمِس مزٕ ییٚمِس جنتُک شوق آسہِ، ییٚتہِ ژلہِ سُہ ییٚمِس نہٕ جنتُک شوق آسہِ۔ ییٚتہِ چھُ اطمینان میلان تٔمِس ییٚمِس کیٛاہ آسہِ؟ جنتُک شوق۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، فرمووُکھ، مگر یہِ جنت دی نہٕ پروردگار ایمان بغٲر۔ یہِ ایمان چھُ اللہ تعالیٰ سٕنٛدِس اختیارس منٛز، ییٚمِس یژھن تٔمِس چھُ سینہٕ مٕژراوان۔ ییٚلہِ امِچ اہمیت بوٗز صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، یکدم آو شخصا، صحیح مسلم کتاب الایمانس منٛز۔ ییٚمِس ناو چھُ حکیم بن حزام، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ تۄہہِ چھو پتہ، أمِس گٔے پۄپھ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ أمِس متعلق چھُ آمُت، ولم یولد قبلہ ولا بعدہ فی الکعبۃ احد۔ تۄہہِ کیٛاہ بوٗزمُت وٕنیُک تام؟ کعبۃ اللہس منٛز کُس چھُ زامُت؟ تۄہہِ آسہِ بوٗزمُت أکۍ سُنٛد ناو، مگر سیرت نگار چھِ لیکھان، اگر کانٛہہ صحیح روایتن منٛز چھُ، ییٚمِس لقب چھُ مولودِ کعبہ۔ کیٛاہ چھُس؟ مولودِ، یُس کتہِ چھُ زامُت؟ کعبۃ اللہس منٛز۔ أمۍ سٕنٛز موج ژایہِ وٮ۪س ہٮ۪تھ کعبۃ اللہس اندر نظر دِنہٕ خٲطرٕ۔ تٔمِس کوٚرُن تتے زچگی ہُنٛد تکلیف، تیُتھ تکلیف، تٔمِس آو نہٕ نٮ۪بر نیرنس موقعے۔ پتہٕ آو چمڑُک ٹُکرٕ اننہٕ، یہِ چھُ زامُت کتہِ؟ کعبۃ اللہس منٛز۔ أمِس چھِ ونان اوے مولودِ کعبہ۔ ناو کیٛاہ چھُس؟ حکیم بن حزام۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ سیرت نگار کیٛاہ چھِ لیکھان؟ ولم یولد قبلہ ولا بعدہ فی الکعبۃ احد۔ أمِس بغٲر نہ چھُ کانٛہہ أمِس برونٛٹھ نہ أمِس پتہٕ زامُت۔ کتہِ؟ کعبۃ اللہس اندر۔ یہِ چھُ ونان، انی عملت اعمالا فی الجاہلیہ من صدقۃ او عناقۃ وصلۃ رحم۔ مےٚ حض چھِ کَرِمٕژ اسلام برونٛٹھ تہِ کینٛہہ کامہِ۔ أمۍ دیُت ترٛٮ۪ن کامٮ۪ن ہُنٛد حوالہٕ۔ فرمووُن، من صدقۃ، بہٕ اوسُس کثرت سان رۄب سٕنٛزِ وَتہِ منٛز خرچاوَن وول۔ بیٚیہِ، او عناقۃ، مےٚ چھِ کثرت سان کَرِمٕژ گردن آزاد۔ کٔژ گٔے؟ ترٛیٚیِم۔ وصلۃ رحم، بیٚیہِ اوسُس بہٕ کران صلہ رحمی۔ یِم عظیٖم کامہِ، یِم اوسُس بہٕ کران دورِ جاہلیتس اندر تہِ۔ فہل فیہا اجر، مےٚ میلیا یِمن کامٮ۪ن ہُنٛد اجر یا رسول اللہ صلی اللہ علیہ وسلم؟ کامہِ کیٛاہ آسہٕ؟ اکھ کوٚر مےٚ صدقہٕ، بیٚیہِ کرِ مےٚ واریاہ گردن آزاد، بیٚیہِ اوسُس بہٕ کران صلہ رحمی۔ وٕچھِو جواب کیٛاہ دیُتُس رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ تہِ تھٲیزیو گوٚبرۍ میٲنۍ یاد۔ فرموس، اسلمت علی ما اسلفت من خیر۔ یُس یہِ اسلام دیُتُے ژےٚ ربن، یہِ دیُتُے ژےٚ یِہوٚے خیر آسنس پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ چانہِ کھۄتہٕ زیادٕ دولت مند، حسین و جمیل سردار مکس منٛز بسان، تِمن کیازِ کھوٚل نہٕ سیٖنہٕ پروردگارن؟ چون سیٖنہٕ کیازِ کھوٚل پروردگارن؟ ژٕ کیازِ بنووُکھ پروردگارن با ایمان مسلمان؟ گوٚبرۍ تھاوان یاد، اسلمت علی ما اسلفت من خیر۔ یِمے خیر چہِ کامہِ وٕچھِتھ گوٚوُے ژےٚ مہربان۔ کُس؟ پروردگار۔ چون سیٖنہٕ کھوٚل پروردگارن، ژےٚ کوٚرُتھ اعلان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ ییٚلہِ أمۍ ایٖمانٕچ بوٗز یہِ عظمت، ایٖمانٕچ بوٗز یہِ فضیلت، تہٕ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ واللہ لا أدع شيئا صنعته في الجاهلية إلا فعلته في الإسلام مثله۔ وۄنۍ بوز میون ارادٕ، یعنی حکیم بن حزام سُنٛد رضی اللہ تعالیٰ، والله لا أدع شيئا صنعته في الجاهلية إلا فعلته في الإسلام مثله۔ یِم کامہِ مےٚ نیک زٲنِتھ چھِ کَرِمٕژ دورِ جاہلیتس اندر، قسم چھِ سی ہاوان، اگر زندگی کوٚرُم وفا، تِم کامہِ کر برابر اسلام اننہٕ پتہٕ تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ رۄب گوٚس مہربان، أمِس دِژ رۄبن 120 ؤری عمر۔ کوٗتاہ دیُتنس؟ 60 ؤری ٲسِن گُزٲرمٕتۍ دورِ جاہلیتس اندر، 60 ؤری گُزٲرِن اسلام اننہٕ پتہٕ۔ راوی لیکھن عروہ بن زبیر سٕنٛدِ حوالہٕ رضی اللہ تعالیٰ عنہ، یِم دورِ جاہلیتس منٛز 60 ؤری گُزٲرِن، تتھ منٛز تہِ ٲسِن کٔرمٕتۍ 100 غلام آزاد۔ کٔژ غلام؟ تتھ منٛز تہِ ٲسِن کٔرمٕتۍ 100 اوٗنٹ فی سبیل اللہ۔ ییٚلہِ اسلام اوٚنُن، اسلام اننہٕ پتہٕ تہِ کٔرِن 100 غلام آزاد، بیٚیہِ کٔرِن 100 اوٗنٹ فی سبیل اللہ۔ یِم 100 اوٗنٹ تہٕ یِم 100 غلام کٔرِن امہِ موٗجوٗب آزاد۔ دوٚپُن، مےٚ دِژ اسلامٕچ، ایٖمانٕچ نعمت پروردگارن۔ اسہِ ما پیٚیہِ اسلام خٲطرٕ محنت کرٕنۍ، کِنہٕ محنت پیٚیہِ کرٕنۍ؟ محنت پیٚیا کرٕنۍ؟ توے ژٔج عبدالغنی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، ہیوٚتکھ سرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ میون عیال چھا نماز پران یا نہ چھا پران، مےٚ چھُنہٕ پرواہ۔ میٲنۍ کوٗر چھا قرآن پران یا نہ پران، مےٚ چھُنہٕ پرواہ۔ میون نیٚچو چھا درسگاہ گژھان یا نہ چھا گژھان، مےٚ چھُنہٕ پرواہ۔ میٲنِس محلس منٛز چھا مسجد آباد یا نہ چھا، مےٚ چھُنہٕ پرواہ۔ مےٚ گژھِ دینار آسُن، درہم آسُن، دُنیا آسُن، باغ آسُن، مےٚ گژھِ سٹیٹس آسُن، مےٚ گژھِ دُنیٲوی جاہ و حشمت آسُن۔ دیٖنُک تہٕ ایٖمانُک چھُنہٕ اَسہِ زیادٕ غم۔ عبدالغنی صٲبن ییٚلہِ حالت وٕچھ تہٕ تٔمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، ہیوٚتکھ سرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وارینا۔ ییٚمِس یہِ دیٖنٕچ اللہ تعالیٰ ہن چھِ تڑپ آسان دِژمٕژ، یہِ ییٚلہِ پننِس أنٛدۍ پٔکِس کُن نظر ترٛاوان، یہِ ییٚلہِ اکثرن وٕچھان دیٖنہٕ تہٕ اسلام نِش سٮ۪ٹھاہ بعیٖد تہٕ دوٗر، أمِس چھِ تڑپ گژھان۔ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ مشابت دِژٕس عبدالغنی صٲبن۔ دوٚپُن، یِتھ پٲٹھۍ بلبل چھُ اتھ باغس منٛز آسان سٮ۪ٹھاہ بول بوش کران، ییٚلہِ اتھ باغس چھِ سرسبز تہٕ شادٲبی آسان، یِتھے پٲٹھۍ ییٚلہِ اسلام کِس اتھ باغس چھُ وٕچھان کیٛاہ کمزور پننِس گامس منٛز، پننِس محلس منٛز، ییٚمِس یہِ اسلام تہٕ ایمان چھُ آسان، یہِ چھُ سٮ۪ٹھاہ پریشان گژھان۔ یہِ چھُ ہُمِس تہِ کران آلو، ییٚمِس تہِ کران آلو، یہِ چھُ ہُمِس تہِ تھپھ دِوان، ییٚمِس تہِ تھپھ دِوان۔ ہیو گوٚبرا، ہیو درسگاہا غٲر آباد، ہیو گوٚبرا، ہیو مسجدہا غٲر آباد، ہیو گوٚبرا۔ سٲنِس گامس منٛز نا کورٮ۪ن دیٖنُک لحاظ، لڑکن دیٖنُک لحاظ، ولہٕ یِکوَٹہٕ چلاوو یہِ دیٖنی پروگرام۔ یہِ چھُ بلبل کوٚرمُت بیان مولانا عبدالغنی شوپیانی رحمت اللہ۔ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ وۄنۍ یُس یہِ اتھ دیٖنس بنہِ ہیلپ کرن وول، سادن وول، مدد کرن وول، تہٕ أمِس چھُ وعدٕ کوٚرمُت ربن۔ از چھِ امچی اکھ کڑی اکھ۔ ہے، نمٲزۍ ہسا چھِ انتہٲئی زیادٕ پریشان گژھان۔ جامع اہل حدیث شمہلس اندر واریاہ نیران واپس۔ ہے، ییٚتہِ نسا چھُ مستوراتن ہٕنٛدِ خٲطرٕ انتظام۔ أسۍ چھِ توتہِ ہفتہٕ پتہٕ بوزان، مگر یِمن مستوراتن تھوو اَسہِ صرف بتہٕ رنُن، چاے، سیُن، وٲر، جنگل گژھُن، باقٕے یِہنٛدِ دیٖنی تربیتُک تہٕ تعلیٖمُک چھُنہٕ انتظام۔ وۄنۍ کرہو دوٚیِم پور، یِمن تہِ تھاوہو نصف مسجد، یِمن تہِ آسہو ہفتہٕ وار دِوان درسِ قرآن تہٕ درسِ حدیث۔ وۄنۍ چھُوا کانٛہہ یُس مےٚ اتھ مِشنس سادِ؟ تیٚلہِ سا کُس کُس سادِ؟ بہٕ تہِ تُلہٕ اتھ تھوٚد۔ کُس کُس سادِ؟ نہ حظ، اتھ تُلِو تھوٚد، اتھ تہِ اجر رۄبس نِش۔ سٲلِم سادِ نا؟ نہ حظ مولوی صٲب، امہِ سۭتۍ ما گژھِ مےٚ، یۄس ہن مےٚ کمٲمٕژ، تتھ ما گژھِ کمی؟ سُہ ما گژھِ کم؟ پستہٕ یقین گژھِ آسُن۔ پستہٕ یقین گژھِ آسُن رب سٕنٛدِس کلامس پٮ۪ٹھ۔ پستہٕ یقین گژھِ آسُن فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ سورہ محمد چھُ کھولُن، رب چھُ دپان، یُس میٲنِس دیٖنس سادِ۔ ممکن چھُ 100 منٛز ییٚلہِ 10 وۄتھن، اتہِ روزن کٔژ؟ کٔژ روزن؟ 90۔ 100س ییٚلہِ 10 وۄتھن، اتہِ کٔژ روزن؟ مگر رب فرماوان، أمِس وَن یُس یہِ میانہِ وَتہِ منٛز بَنہِ خرچاوُن۔ مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة۔ فرماوُس، یُس یہِ میانہِ وَتہِ منٛز چھُ خرچاوَن وول، أمۍ سٕنٛز مثال چھِ تٔمِس زمیٖندار سٕنٛز مثال، یُس زٔمیٖنَس منٛز چھُ بیلۍ پھوٚل وَوان۔ کیٛاہ چھُ وَوان؟ اَتھ أکِس بیلۍ پھٔلِس چھُ پروردگار سوزان ستھ ہیٚلۍ۔ کۭژٕ ہیٚلۍ؟ ستھ۔ فی کل سنبلۃ مئۃ حبۃ۔ أکِس أکِس ہیٚلِس چھُ سوزان کم از کم پروردگار 100 پھٔلۍ۔ کٔژ پھٔلۍ؟ واللہ یضاعف لمن یشاء۔ یہِ چھُنہٕ فاینل، یہِ چھُنہٕ الٹیمیٹ، یہِ چھُنہٕ رب العالمینن تھوٚومُت سرحد۔ رب فرماوان، ییٚمہِ نیت میون بندٕ تہٕ بندی خرچایہِ، کم از کم دِمس أکِس رۄپیہِ 700 رۄپیہِ واپس۔ أکِس رۄپیہِ کۭژاہ دِمس؟ یہِ چھُ کم از کم وعدٕ۔ واللہ یضاعف لمن یشاء۔ امہِ علاوٕ کوٗتاہ دِمس تہِ کوٚرُم نہٕ بیان، تہِ چھُ أمۍ سٕنٛدِس اخلاصس پٮ۪ٹھ۔ اگر أمۍ 1 رۄپے دِژ اخلاص سان، 7000 تہِ ہٮ۪کس دِتھ، 7 کرور تہِ دِمس، 7 ارب تہِ دِمس، 7 پدم تہِ دِمس، 7 کھرب تہِ دِمس۔ أکِس رۄپیہِ کرٮ۪س تیٖژاہ برکت، ممکن چھُ أمِس سوزِ 700 فیکٹری پروردگار، 700 خزانہٕ پروردگار۔ مگر پست یقین گژھِ آسُن۔ یہِ پست یقین ٲس سانٮ۪ن اسلافن، یہِ پست یقین ٲس سانٮ۪ن بزرگانِ دیٖنن، اولیاء کرامن۔ اسہِ چھُ معاشی سونچ، میٹیریلسٹک سونچ، أسۍ چھِ کران کاؤنٹ۔ تتھ کوٚر منع قرآنِ مجیدن۔ مےٚ کُن تھٲیزیو تُہۍ خیال۔ ویل لکل ہمزۃ، وول، تباہی، خرابی، یُس اشارو سۭتۍ یا پتہٕ کنہِ کٲنٛسہِ آسہِ کیٛاہ عیب چینی کران۔ آو اورٕ نفرا، آوٕے ہسا، ہوونس اتھٕ سۭتۍ، أچھ سۭتۍ، برونٛٹھ کنہِ یا پتہٕ کنہِ کٲنٛسہِ عیب چینی کران۔ بیٚیہِ، ویل لکل ہمزۃ لمزہ الذی جمع مالا وعددہ۔ خرٲبی تٔمِس یُس مال تھاوان جمع تہٕ دۄہے دۄہے گٔنٛزراوان، ہتس ما ووت 1، 10، 15، 20، 30۔ یہِ چھُ پرٛٮ۪تھ دۄہ اتھ دِوان کالچس نظر تہٕ گٔنٛزراوان۔ یحسب ان مالہ اخلدہ۔ أمِس چھُ خیال یہِ مال روزِ ہمیشہِ مےٚ نِش۔ رب فرمان، کلا لینبذن فی الحطمہ۔ یہِ مال دی نہٕ پروردگار کُنہِ بال بچھِ توٚتام، یوٚتام نہٕ تٔمۍ سٕنٛدِ وتہِ منٛز بنہِ خرچاون وول۔ اگر صرف جمعٕے یوت آسٮ۪تھ تھوٚومُت، اگر صرف اتھ آسٮ۪تھ دۄہے دۄہے نظرا دِژمٕژ، یہِ آسٮ۪تھ نہٕ رب العالمین سٕنٛدِ وتہِ منٛز خرچومُت، تیٚلہِ پٔرۍزِ سورہ توبہ۔ کیٛاہ پرکھ؟ والذین یکنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم۔ ییٚمۍ سۄنہٕ سٕنٛدۍ خزانہٕ تھٲے گرِ، ییٚمۍ چاندی ہٕنٛدۍ خزانہٕ تھٲے گرِ، والذین یکنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم۔ ییٚمۍ سۄن تہٕ چٲنۍ تھٲو گرٕ، نہ کوٚرنس ؤریہِ پتہٕ رب العالمین سُنٛد حصہٕ الگ، نہ دیُتنس نفلی صدقہ، نہ دیُتنس فرض صدقہ۔ رب فرماوان، فبشرهم بعذاب أليم۔ یِژھن رۄپیہِ والٮ۪ن، یِتھٮ۪ن خزانہٕ والٮ۪ن دِیِو بشارت دردناک۔ یِم یِم رۄپیہِ چھِو گرِ تھٲمژٕ جمع، یتھ نہٕ نہ چھِو دِوان زکوٰۃ، نہ چھِو نفلی صدقہ دِوان، یوم یحمیٰ فی نار جہنم، یِمن سارنٕے خزانن کھالہِ جہنمس منٛز پروردگار۔ یِمن سۄنن، چاندِ، دینارن، درہمن، یِمن کھالہِ جہنمس منٛز ذاتِ پاکِ حضرت اللہ۔ امہِ پتہٕ بنایہِ اتھ چاٹہِ پروردگار۔ یہِ چٲٹۍ لاگہِ أمِس رۄپیہِ تھاون وٲلِس، خزانہٕ تھاون وٲلِس، ڈیکن تہِ پروردگار، کمرس تہِ پروردگار، لڑکانٮ۪ن تہِ پروردگار۔ هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون۔ اے خزانہٕ تھاون والہِ، رۄپیہِ تھاون والہِ، میون دیٖن اوس انتظارس، مگر ژےٚ اوسُے نہٕ دِل نرمان۔ ژٕ اوسُکھ رۄپین منٛز تیوٗت غرق گوٚمُت، ژےٚ زن پرِ ہے نہٕ گنٹہٕ واد واز۔ ژٕ اوسُکھ نہٕ سیرِ گٲڑۍ، ژٕ اوسُکھ نہٕ دٲر، ژٕ اوسُکھ نہٕ درواز، ژٕ اوسُکھ نہٕ شِشتٕر کوینٹل، ژٕ اوسُکھ نہٕ باجرِ گٲڑۍ، ژٕ اوسُکھ نہٕ سیٚکہِ گٲڑۍ دِنہٕ خٲطرٕ گژھان تیار۔ ہتا بہٕ چھُسا تٔمۍ سٕنٛدِ وازٕ سۭتۍ پھُٹن وول؟ مےٚ پٔرۍتن سٲرٕے جموں کشمیر، بہٕ گوس نہٕ پھُٹن وول۔ تہٕ مےٚ بجاو مےٚ گنٹس، مگر 1 رۄپے تہِ دِژمس نہٕ۔ کیٛاہ دِژمس نہٕ؟ 1 رۄپے تہِ دِژمس نہٕ۔ امہِ پتہٕ ونٮ۪س رۄب، دپٮ۪س، "هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون۔" یِمے گٔے تِم خزانہٕ یتھ پٮ۪ٹھ ژےٚ غروٗر تہٕ تکبر اوسُے۔ لُکن اوسُکھ دپان، مےٚ چھنہٕ گرٛنٛدٕے مےٚ کوٗتاہ چھُ گرِ۔ از بنووُے اتھ جہنمس منٛز کٲڑِتھ پروردگارن جہنم چہِ ژۄچہِ۔ تمہِ پتہٕ لاجنے کتھ؟ ڈیکس، بیٚیہِ کتھ؟ لڑکانٮ۪ن، بیٚیہِ کتھ؟ کمرس۔ کیازِ ییٚلہِ انسانس تکلیف چھُ کران، اللہ تعالیٰ کٔرِن بیمارن شفا۔ یہِ بیمار چھُ کران کٲم، یا بیٚہہِ یہِ ڈیکہٕ ترٲیِتھ تٔکیَس کُن، یا بیٚیہِ لڑِ، یا کرِ پتھ کُن آرام پیش، مگر أمِس آسہِ ڈیکہٕ تہِ دزان، لڑکانۍ تہِ دزان تہٕ کمر تہِ دزان۔ نہ دی أمِس امہِ عذابہٕ نِش پروردگار برونٛٹھ کُن بیہنس اجازت، نہ لڑِ بیہنس اجازت، نہ پتھ کُن بیہنس اجازت۔ وجہ آسہِ، أمۍ آسہِ نہٕ اللہ تعالیٰ سٕنٛدِس دیٖنس مدد کوٚرمُت۔ کروا مدد؟ ژور گاڑِ چھِ سیرِ، ؤنۍ تو گۄڈٕنِچ کٔرۍ کُس دی؟ ؤتھِو، ہاں؟ محترم ونان گۄڈٕنِچ گٲڑۍ، کٔرنس اللہ تعالیٰ یہِ نذرانہٕ قبوٗل۔ دوٚیِم گٲڑۍ، ژور مُسلمان دِن ژور گاڑِ۔ دوٚیِم گٲڑۍ کُس دی؟ دٔچھنہِ طرفہٕ تہِ چھِ واریاہ مُسلمان، ییٚمہِ طرفہٕ تہِ چھِ واریاہ مُسلمان۔ 30,000 چھِ قریباً گٲڑۍ۔ اسا زٕ زٕ دِیِو اکھ اکھ گٲڑۍ، زٕ زٕ، أڑ گٲڑۍ تہٕ اکھ گٲڑۍ۔ ٲٹھ نفر، زٕ گٔے الحمدللہ، اکھ گٲڑۍ گٔے، امیُک مطلب گوٚو شےٚ نفر وۄتھن تھوٚد، یِم أڑ أڑ گٲڑۍ دِن، 15-15 ساس۔ وٕچھو دٔچھنہِ طرفہٕ کُس وَنہِ میٲنۍ گٔے أڑ گٲڑۍ۔ وٕچھو کھوورِ طرفہٕ کُس وَنہِ میٲنۍ گٔے أڑ گٲڑۍ۔ گۄڈٕ کرو سیٖر برابر، ژور گاڑِ۔ دوٚیِم گٲڑۍ کُس مُسلمان دِنہٕ خٲطرٕ تیار؟ امہِ پتہٕ چھِ دارِ 10، 10 مُسلمان گژھن کھڑا، یِم اکھ اکھ دٲر دِن۔ بیٚیہِ چھِ دروازٕ زٕ، زٕ مُسلمان گژھن کھڑا۔ بیٚیہِ چھِ سیٚکٮ۪س زٕ گاڑِ، بیٚیہِ چھِ سیٖمٹس 60 بہرِ، بیٚیہِ چھِ بازجٲرۍ اکھ گٲڑۍ۔ یہِ چھُنہٕ زیادٕ مُشکِل کینٛہہ۔ یِتھٮ۪ن عظیٖم سپوٗتن نِش یُتھ دوٚیِم پور تعمیٖر کرنس منٛز کم میٹیریل، یہِ چھُ سارنٕے مُسلمانن نِش سہل تہٕ آسان۔ دوٚیِم گٲڑۍ کُس دی؟ انشاءاللہ العزیز، یُس زن اسہِ ییٚتہِ پننہِ خٲطرٕ جنتس منٛز گرٕ بنایہِ۔ اکھ گٲڑۍ آیہِ، دوٚیِم گٲڑۍ پنُن محترم کٔرنکھ یہِ نذرانہٕ قبوٗل، جنتٕکۍ ٲٹھوَے دروازٕ ترٲونکھ اہل و عیالس تہِ یلہٕ تہٕ أمِس تہِ یلہٕ پروردگار۔ آمین۔ ترٛیٚیِم گٲڑۍ مُسلمان یُس اسہِ ییٚتھنس اللہ تعالیٰ سٕنٛدِس گرس آباد کرنس منٛز تھوڑا ایثارُک تہٕ تھوڑا سخاوتُک مظاہرٕ کٔرِتھ پنُن پان کرِ ییٚمہِ بشارتُک حقدار۔ کمہِ بشارتُک؟ گوٚبُر میٲنۍ تھاین یاد۔ من بنى لله مسجدا كمفحص قطاة أو أصغر۔ ییٚمۍ اللہ تعالیٰ سُنٛد گرٕ بنوو ژَرِ ٲلِس برابر یا امہِ کھۄتہٕ لۄکُٹ۔ کیٛاہ؟ ژَرِ اول یا امہِ کھۄتہٕ؟ بنى الله له بيتا في الجنة۔ أمِس ژَرِ ٲلِس برابر مسجد بناون وٲلِس تہِ بنایہِ جنتس منٛز گرٕ پروردگار۔ یُس وۄنۍ سیٖمٹس 50 بیگ دی، سیرِ گٲڑۍ دی، یہِ گٔے ژَرِ ٲلِس برابر۔ یُس سیٖمٹس 50 بیگ دی، یُس 30 بیگ دی، یُس باجرِ گٲڑۍ دی، تٔمِس کیٛاہ آسہِ انعام، تہِ چھُ زانان ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ دۄن گاڑٮ۪ن ہٕنٛز گٔے برابردی، ترٛیٚیِم تہٕ ژوٗرِم گٲڑۍ۔ یپٲرۍ مُسلمان یِمن اللہ تعالیٰ ہن یٲری کٔرمٕژ۔ ترٛیٚیِم گٲڑۍ کُس دی پٔتۍ کِنۍ؟ اہن حض، کُس چھُ؟ الحمدللہ رب العالمین۔ اللہ تعالیٰ کٔرِن تُہُنٛد یہِ نذرانہٕ قبوٗل، اہل و عیالس کٔرنیو جنت الفردوسس اندر جاے۔ وۄنۍ روٗز اکھ گٲڑۍ، اگر نہٕ کُنُے زوٚن زٕ گژھن، زٕ مُسلمان گژھن کھڑا، یِم أڑ أڑ گٲڑۍ کرن پانہٕ ؤنۍ تقسیٖم۔ تیٚلہِ سا زٕ بارٕنۍ ہٲیِو از مثالہ۔ یِم زٕ بٲے یتھ مسجدِ منٛز، اکھ بوے دپہِ 15 گٔے میٲنۍ، بیٛاکھ بوے دپہِ 15 گٔے میٲنۍ۔ زٕ بارٕنۍ کٔرتو از مثالہ قٲیِم شُمہٲلِس اندر۔ پہلگام تحصیلس منٛز کٔرتو زٕ بارٕنۍ، اگر زٕ پِتٕرۍ بارٕنۍ تہِ چھِ، تِم زٕ کٔرتن از مثالہ قٲیِم۔ یہِ تہِ روزِ ہے جمعیت اہل حدیث ضلع اسلام آبادس نِش تاریخ۔ دۄیو نرِ مزوٗر بایو کٔرۍ 15 15 ساس پیش۔ نرِ مزوٗر بایو کٔرۍ کوٗتاہ کوٗتاہ پیش؟ 15 15 ساس۔ تَلہٕ حض کٔرِو از مثالہ قٲیِم۔ کم زٕ بارٕنۍ چھِ ییٚتہِ پِتٕرۍ بارٕنۍ زٕ، یِم زن یہِ مثال کرن قٲیِم؟ چھا مامتٕرۍ بارٕنۍ ما، پۄپھتٕرۍ بارٕنۍ ما، پِتٕرۍ بارٕنۍ ما ییٚتہِ کانٛہہ؟ سٲری 10 ساس۔ چلو، أمۍ دِژ بیٛاکھ تحریٖک۔ وۄنۍ گٔے بیٚیہِ 10۔ 10 تہٕ 10 گٔے 20، گٔے 25، 25 تہٕ 10 گٔے 35، گٔے برابر ژور گاڑِ۔ یہِ تُہۍ لیکھِو پانے، یِم لیکھن پانے پتہٕ۔ امہِ پتہٕ 10 گاڑِ۔ گۄڈنِچ دٲر کُس دِ؟ 10 دارِ۔ الحمدللہ، گٔے زٕ۔ وۄنۍ روزِ ٲٹھ دارِ۔ اہن حض، ترٛےٚ، ژور، ژور۔ یِم دارِ تَل حض کھڑا گٔژھِو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ کھڑا گٔژھِو، کٕہٕنۍ چھُنہٕ، اَتھ گژھِ اجر رب العالمین دِوان۔ یِمو دارٮ۪ن ہُنٛد کوٚر اعلان، تِم گژھن کھڑا۔ گۄڈٕنِچ دٲر، وۄتھ حض ژٕ تھوٚد اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، بیٚیہِ شےٚ۔ تُہۍ روٗزِو کھڑا أکِس مِنٹَس۔ وٕچھ، مےٚ ووت گھنٹہٕ، سواد گھنٹہٕ کھڑا۔ تُہۍ تہِ۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ۔ تُہۍ روٗزِو ستھ کھڑا۔ ترٛےٚ چھِ وۄنۍ پَرٕ۔ تِم وۄتھن ییٚمہِ طرفہٕ، ترٛےٚ مُسلمان۔ بِہِو حض تُہۍ پتھر۔ ترٛےٚ مُسلمان وۄتھن ییٚمہِ طرفہٕ، یُس اکھ اکھ دٲر دِ۔ گٔے ٲٹھ، نو، وۄنۍ چھِ بیٛاکھ، گٔے 10، گٔے 10، الحمدللہ۔ زٕ دروازٕ۔ دۄشوے دروازٕ پنُن محترم۔ پٔرِو الحمدللہ۔ وۄنۍ چھِ سیٖمٹس 60 بہرِ۔ 12 نفر وۄتھن تھوٚد پانٛژھ پانٛژھ بیگ۔ یا وۄتھِ اکوے تھوٚد یُس دپہِ میٲنۍ گٔے 30 بیگ۔ پانٛژھ بیگ۔ وۄنۍ روٗد 55۔ وۄنۍ وۄتھن 11 نفر تھوٚد یِم پانٛژھ پانٛژھ۔ ہا؟ 20، 20 تہٕ پانٛژھ گٔے 25۔ گٔے 30۔ کٔژ حض؟ 35۔ اہن حض۔ وۄنۍ روٗدِ 35 تہٕ پانٛژھ 40۔ وۄنۍ روٗد 20 بیگ۔ ہہ؟ پانٛژھ۔ اسحاق صٲب گٔے 45۔ وۄنۍ روٗدۍ 15۔ 10۔ پانٛژھ گٔے 50۔ پانٛژھ گٔے 55۔ تُہنٛدۍ 10۔ 55 10 گٔے 65۔ پٔرِو الحمدللہ۔ پانٛژھ گٔے یِہِنٛدۍ، گٔے 70۔ الحمدللہ۔ وۄنۍ چھِ سیٚکٮ۪س زٕ گاڑِ۔ سیٚکٮ۪س زٕ گاڑِ۔ گۄڈٕنِچ گٲڑۍ کُس دی سیٚکھ؟ گۄڈٕنِچ گٲڑۍ۔ بہٕ کَرٕ ییٚتے پٮ۪ٹھ جاوید صٲبنہِ پٮ۪ٹھٕے شروٗع۔ جاوید صٲبَس تھاوو اَکھ گٲڑۍ۔ انشاءاللہ۔ اَکھ گٲڑۍ گٔے صدر تحصیل صٲبَس۔ وۄنۍ روٗز اَکھ گٲڑۍ۔ وۄنۍ کُس دی اَکھ گٲڑۍ؟ سیٚکہِ گٲڑۍ اَکھ۔ انشاءاللہ۔ پَنُن محترم۔ سیٚکہِ گٲڑۍ گٔے الحمدللہ۔ وۄنۍ روٗز باجرِ گٲڑۍ اَکھ۔ باجرِ گٲڑۍ کُس دی؟ باجرِ گٲڑۍ کُس مُسلمان دی یپٲرۍ؟ بس، میٖڈیا چھُ أتھۍ سۭتۍ گژھِ اختتام، پتہٕ کرو دُعا۔ یہِ گوٚو میٹیٖریل برابر۔ اکھ باجرِ گٲڑۍ روٗز پرٕ۔ ہاں؟ تحصیلٕکۍ 10,000۔ باجرِ گٲڑۍ کۭتِس چھِ یِوان؟ سۄ چھِ قریباً 10,000۔ نہ، بیٛاکھ گٲڑۍ تہِ دیٖہُکھ۔ پرٕ ما پیٚیَکھ۔ یہِ گٔے تحصیلٕچ اکھ گٲڑۍ، کانٛہہ مُسلمانہ وۄتھِ انشاءاللہ، یُس اکھ گٲڑۍ دی، باجرِ گٲڑۍ، تمہِ پتہٕ کرو دُعا پننٮ۪ن یِمن مُسلمان باین ہٕنٛدِ خٲطرٕ، بیٚیہِ یِمن نذران دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ۔ نقد تہِ کرو، صفن منٛز تہِ پھیرن انشاءاللہ۔ اکھ گٲڑۍ باجر، اگرچہِ آیہِ، مگر مےٚ چھُ باسان زٕ گاڑِ ہیٚکن باجر لٔگِتھ، کیازِ اسہِ چھِ سلیب ولیب تہِ ترٛاوٕنۍ انشاءاللہ، یا پش وش تہِ ما آسہِ کرُن کینٛہہ تتھ تہِ۔ ہاں؟ پش کروا انشاءاللہ؟ چلو پشی کرو۔ باجر گٲڑۍ گٔے تیٚلہِ اکھ کٲفی۔ تیٚلہِ چھِ ییٚتھنس یُس میٹیٖریل قریباً گوٚو سُہ سورُے برابر، یُس یِمو لیوٚکھمُت اوس، تہٕ أسۍ پرو الحمدللہ رب، بیٚیہِ پرو ابراہیم صٲبُن دعا، ربنا تقبل منا إنك أنت السميع العليم۔ پروردگار کٔرِن سارنٕے نذران دِنہٕ والٮ۪ن ہُنٛد نذرانہٕ قبوٗل۔ ٲٹھوَے جنتٕکۍ دروازٕ ترٛٲونِو یَلہٕ۔ یِم گرن منٛز پریشٲنی چھو، تِم کٔرنِو دوٗر۔ یِم بے اولاد، تِمن کٔرِن اولادِ صالح عطا۔ رضاکار پانٛژھ شےٚ وۄتھن تھوٚد، کانٛہہ 100، کانٛہہ 500، کانٛہہ 1000، ییٚمِس یہِ طاقت آسہِ، چندٕ کٔرِو انشاءاللہ۔ مسجد شریفس اندر تہِ ولادت اولاد نامعلوم اکھ صاحب سوزان 120 رۄپیہِ۔ پروردگار کٔرِن أمِس سانہِ ہمشیرس سہل تہٕ آسان۔ دعائے شفا خٲطرٕ نامعلوم 140 رۄپیہِ۔ دعائے مغفرت کی درخواست نامعلوم موسی جان 200 رۄپیہِ۔ دعائے شفا نامعلوم اکھ فیملی 500 رۄپیہِ۔ دعائے شفا نامعلوم 500 رۄپیہِ۔ جاوید صٲبنہِ ذٔریعہٕ بیٚیہِ 500 رۄپیہِ، بیٚیہِ تہِ 100 رۄپیہِ۔ رۄب کٔرِن سارنٕے ہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد۔